آداب بچو، بہٕ چھُس کلاس ٹیچر انیل سر. آز پرو أسۍ فوڈ اینڈ اِس کمپونیٹس کی کوشچنز پرو أسۍ گۄڈٕ ترٛےٚ کوشچن. گۄڈٕ کوشچن کیاہ لیکھِتھ چھُ؟ گۄڈٕ کوشچن لیکھِتھ چھُ نیم دَ میجر نیوٹرنٹس اِن اوَر فوڈ. سٲنِس فوڈس منٛز، کھٮ۪ن چٮ۪نس منٛز کٕم کٕم نیوٹرنٹس چھِ، تِم کٕم کٕم چھِ، تِم چھِ اَسہِ لیکھٕنۍ. بہٕ چھُس اَمیُک آنسر چھُ مےٚ أکیاہ لیکھِتھ تھوٚومُت، دَپان میجر نیوٹرنٹس اِن اوَر فوڈ آر کاربوہایڈریٹس، پروٹیٖنز، فیٹس، وِٹَمِنز اینڈ مِنرَلٕز. دَپان یِم میجر نیوٗٹرنٹس چھِ سٲنِس فُڈَس منٛز، سٲنِس کھٮ۪ن چٮ۪نَس منٛز، تِم چھِ کاربوہایڈریٹٕس، پروٹیٖنز، فیٹٕس، وِٹَمِنز تہٕ بیٚیہِ مِنرَلٕز. شاباش. دوٚیِم کوسچن کیاہ چھُ؟ دوٚیِم کوسچن چھُ واے شُڈ وی اِنکلوٗڈ وِٹَمِنز اِن اوَر ڈایٹ. دَپان اَسہِ کیازِ پَزِ کَرُن وِٹَمِنٕز پَنٕنِس ڈایٹَس منٛز، کھٮ۪ن چٮ۪نَس منٛز اِستعمال، شٲمِل؟ کیازِ کہِ وی شُڈ اِنکلوٗڈ وِٹَمِنٕز اِن اَوَر ڈایٹ بِکاز وِٹَمِنٕز ہیلپ اِن پروٹیکٹِنٛگ اَوَر باڈی اگینسٹ ڈِزیٖزٕز. دَپان اَسہِ پَزِ کَرُن اِنکلوٗڈ کیاہ؟ وِٹَمِنٕز پَنٕنِس کھٮ۪ن چٮ۪نَس منٛز. ڈایٹ گوٚو کھٮ۪ن چٮ۪ن، اِن اَوَر ڈایٹ گوٚو پَنٕنِس کھٮ۪ن چٮ۪نَس منٛز. بِکاز کیازِ کہِ وِٹَمِنٕز ہیلٕپ، کیازِ کہِ وِٹَمِن چھِ اَسہِ مَدَد کَران. کَتھ مَدد کَران؟ پروٹیکٹِنٛگ اَوَر باڈی، سانہِ باڈی پروٹیکٹ کَران، یعنی کہِ اَکہِ قٕسمہٕ پروٹیکشَن، حِفاظت کَران. کَتھ خِلاف؟ اگینسٹ ڈِزیٖزٕز، یِم زَن بٮ۪مارٮ۪ن خِلاف چھِ أسۍ اَکھ پروٹیکشَن کَران، حِفاظت کَران سانہِ باڈی منٛز. ترٛیِم کوسچن کیاہ چھُ؟ واٹ اِز دَ ایم آف مِڈ ڈے میٖل پروگرام. دَپان یُس زَن مِڈ ڈے میٖل پروگرام، تَمیُک مقصد کیاہ چھُ؟ تۄہہِ چھو پَتہ مِڈ ڈے میٖل گوٚو یُس تُہۍ کھٮ۪وان چھُ اَمہِ وِزِ بَتہٕ سکوٗلَس منٛز، تَتھ چھُ ناو مِڈ ڈے میٖل، یا وَنان چھِ سکوٗل لَنچ، تہٕ سکوٗل لَنچ تہِ چھِ اَتھ وَنان، یا وَنان چھِس سِمپلی میٖل، مِڈ ڈے میٖل. اَمیُک آنسر کیاہ چھُ؟ دَ ایم آف مِڈ ڈے میٖل program is to provide a well balanced diet to the children so as to overcome the deficiencies in their diets at home. Daba aim, maqsad kya chhe mid day meal program maqsad kya chhe? So chhe you is to provide karan dun اےٚ بیلَنسٕڈ ڈایٹ. ویل بیلَنسٕڈ ڈایٹ، بیلَنسٕڈ ڈایٹ گوٚو یَتھ منٛز پرٛٮ۪تھ کانٛہہ چیٖز، کاربوہایڈریٹٕس، پروٹیٖنٕز، وِٹَمِنٕز، مِنرَلٕز، ڈرٛایٹِفاے واٹَر، یِم تَمام چیٖز واتَن أمِس بَچَس ڈایٹَس منٛز. ٹُو دَ چِلڈرٛن، أمِس بَچَس، چِلڈرٛن گٔے اَکہِ کھۄتہٕ زیادٕ بَچہِ، سو ایز ٹُو اوٚوَر کَم، تاکہِ تِمَن گژھِ سُہ کٔمی دوٗر، اوٚوَر کَم گٔے دوٗر گژھکھ دَ ڈِفشَنسیٖز، یِم زَن ڈِفشَنسیٖز چھِ، کٔمی چھِ اِن دِیَر ڈایٹ، یُس زَن تِہِنٛدِس کھٮ۪ن چٮ۪نَس منٛز چھِ گژھان ایٹ ہوم. گَرَس منٛز اگر نہٕ ہیٚکہِ کانٛہہ مول موج چھُنہٕ ہٮ۪کان ایٚفٲڈ کٔرِتھ پرٛٮ۪تھ کانٛہہ چیٖز کینٛہہ، یعنی تِم چھِنہٕ ہٮ۪کان یہِ خرچہِ زیادٕ برداشت کٔرِتھ کینٛہہ، اِسلیے تِمَن میلہِ نہٕ اَصٕل پٲٹھۍ کھٮ۪ن چٮ۪ن تَتہِ کینٛہہ. اِسلیے سُہ کھٮ۪ن چٮ۪ن پوٗرٕ کَرنہٕ خٲطرٕ، بیلَنسٕڈ کھٮ۪ن چٮ۪ن خٲطرٕ تہِ کوٚر اَکھ سرکارَن پرٛوگرام شروٗع، تَتھ چھُ ناو مِڈ ڈے میٖل. بِہِو خۄدایَس حوال، تیٚلہِ ٲسِو اَصٕل پٲٹھۍ، کٔرِو یاد یِم کوسچن.